الذين
الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. احساس کرنے سون سردار سون پیغمبر اللہ اکبر
قد كمالس قد جمالس قد عزتس قد مقامس قد شفايس وس عرض کران تو اس خدمت اس بس کلا کی کائنات پروردگار عالم فرماوان اتی کر سے انداز زمین اس حدیث المقام کیا چھو اگر سی اسان چھو کامیابی دنیا اس کو سے تو آخر قسمت لہذا چشی فرض سان ایمان مین اس حدیث مگر ایمانی اوچھر کوئی کہ مین اس حبیب اس کر احترام مین اس حبیب اس کر تحزیم یتی ہوتی کہ بلکہ نصرت کر مدد کر مین اس حبیب اس اور نصرت کرام کرانا فدت تات مورس کر کے دیوا یوس ایسی امیز جناب رسول نا آجو بہرحال معرفت رسالت کے سلسلے میں سرکار ختم مرتبہ سن یہ نور کمن کمن سلبن مزرور کمن کمن رحمن نزبو منتقل بزرا پہ عرض کرن کہ اتامت تت پاک پاک روح اسمال پاک برتن اس کا ظرف اس مزگو یہ منتقل اور یہ مقدر تین ساتھ موجود ہو این نور مقدس و ظرف بنور جناب اکیم منتقل اکسل بات اگر بات اللہم صلی اللہ نصرت کچھ بیان کرو مقامی تحصیل کچھ بیان کرو پر بہرحال یہ مسال جناب عبد المطلب علیہ السلام تین دس پشت مبارک اس مزال نور اور جناب عبد المطلب نظر کرو یہ نور کرام منتقل آنکھ بچاؤ بیاک بچاؤ بیاک بچاؤ مگر نور شنو منتقل کسان کے آخر کرو نظر یہ تس پیش فرمان نیاز کو جناب عبد المطلب یہ نور کے شب انتقل کا سب خدا ہے میں کرتا ہوں تو بکرن آخ فرصت پر بار آخ گوبر کرنے میں پر بار پر دکھا رہے عالم کو جب آبی عبد المطلب صلی اللہ علیہ وسلم اولاد اتا دہا اولاد دہا اولاد اولاد کے روایت باہر حال اور من اس روئے آج کے بانچو نظر کرو تو اون یعنی بانچو جناب عبد المطلب علیہ السلام اس آخ فرصت پر بار کس آخ کرے قربان کس بڑھ کرے قربان لہذا جناب عبد المطلب یم چاہتر الحمدللہ سوری چھے بروکنے اولاد چھو حارس چھو باقی چھے تقصیر چھے ایک اس ماشن زگبر ایک اس چھو عبداللہ بے سنو جناب عبد المطلب بے سنو عبد المطلب اللہم صلی اللہ یعنی مثلا یہ نور منتقل کا سمائن اتامو تو سی کنی اتامو تو سی تو اٹھے پکان مگر بن گئی سی تقسیم آخ نور گئی سی جناب عبداللہ سمی پشت مبارک اس نوز گو داخ نور گو جناب ابو طالب علیہ السلام سمی پشت مبارک اس نوز گو یہ جو دشور باری ایسی ماجی باب تو شکا ہوا لیکن یہ مثلا ذرا پورا مطلب ہوا بلیسا کرو گو جیسا قربان کرو لیکن کت پر کرو قربان منہ سکراؤ قربان یعنی کشیر پر چھونا ہوتا ہے شیر گراہ یہ جو سیدھ نام دی مگر یہ شنو بولنے کورا کی بلکہ ایم گراہ جو کورا امدراد ہے خاص طور تیم ساتھ یہ بھی ساتھ ہے جناب مریم علیہ السلام سے موجود سکتا ہے جناب مریم حضرت عیسیٰ سے مادر اکرامی ہم ساتھ وہ دنیا آئے تیم ساتھ آؤ کورا تراؤنے چنانچہ کورا چھونا جناب پیغمبر صلی اللہ علیہ وسلم توجہ کر جو یہ چیز میں آگا بات کیا لکھا ہوں صلی اللہ علیہ وسلم اللہم صلی اللہ محمد و علیہ وسلم ان بچوں منا قرآن مجید جناب پیغمبر مار کنت لدیہم سنہز کو سبن تمر مفتنی کی تمسات نہز کو سبن سبکے تمسات از لرکون اقلام ہوں یہ نسات تمو قرآن ترو کاش پر تو کرا ایہم ایاق فمو مریم کہ جناب مریم اس کو سکر کفالا جناب مریم اس کو سکر رچ وما کنت لدیہم تم ساتھ نز کو سکن اس یا قسمون یہ مساتھ پتیمون نزاہ اخدمان بیر چن اخدمان بیر چن اخدمان بیر چن لازم زر سری دعویٰ اس طرح اس رچور مریم ادن کتاور مگر قرآن کے منام سنحس کو سکنے توجہ کر سکتا یہ دن کو سکتا ہے جن کے منام جناب پروردگار عالم
ییٚمہِ ساتہٕ جِناب موسیٰ علیٰ نبی ناو علیہ السلامس تتھ کُلِس پٮ۪ٹھ ماشاء اللہ تعالیٰ ہن چھُ تۄہہِ یتھ کُلہِ منٛز پروردگار عالمن کتھ کرٮ۪س تہٕ دوٚپ بہٕ تۄہہِ عطا کرنہِ جِناب موسیٰ پُتر گوٚو تتٮ۪ن کیٛاہ یہِ وَننہٕ وما كنت بجانب البلد سُہ نہ حظ اوس نہٕ تمہِ ساتہٕ مغربہِ طرفہٕ کینٛہہ تمہِ ساتہٕ اِذ قضینا موسیٰ ییٚمہِ ساتہٕ اَسہِ امر کوٚر جِناب موسیٰ سوال یعنی نبوت ییٚمہِ ساتہٕ اَسہِ نبوتُک تاج ییٚمہِ ساتہٕ جِناب موسیٰ اَسہِ سرِ مُبارکس پٮ۪ٹھ تھوٚو سُہ نہ حظ اوسُس نہٕ تمہِ ساتہٕ کِہینۍ مطلب مےٚ شاہدیٖن دوا تہِ اوسُم نہٕ ژٕ کِہینۍ أتی چھُ بہرحال یہِ اِجتِما گژھان اگر پیغمبر صلی اللہ علیہ وسلم تمہِ ساتہٕ اوس نہٕ تیٚلہِ کِتھ پٲٹھۍ آو راتھ مےٚ یُس عرض کوٚر کہِ عہد پیمان کِتھ پٲٹھۍ آو امیان تیٚلہِ جِناب مریبس آے شیرِ تہٕ تٔمِس مُتعلِق آیہِ قۄران تراونہٕ قۄران وَنان سُہ نہ حظ اوس نہٕ حضرت موسیٰ علیہ السلام تاجِ نبوت عطا کرنہِ سُہ نہ حظ اوسُم نہ حالانکہِ یو کوٚر مےٚ عرض پرٛٮ۪تھ پیغمبر صاحب تمہِ ساتہٕ تاجِ نبوت عطا کرنہٕ ییٚمہِ ساتہٕ تِمو اقرار کوٚر سٲنِس پیغمبر صلی اللہ علیہ وسلم صلی اللہ علیہ وسلم مےٚ چھِ واریاہ آیات مُبارکہ قرآنِ مجیٖدَس منٛز تِم یِم عینہِ فضیٖلت چھِ پیغمبر سٕنٛز یِم عینہِ مقام چھِ پیغمبر سُنٛد بیان کران مگر کتھ کرو تِمے بَنے بایِس مِثال مُسلمانن منٛز مُسلمان گٔے تِمنٕے منٛز پریشان چِلے دَوے چھِ وَنان پیغمبر آس کَتھ اے کیٛازِ چھُ وَنان پیغمبر تِتھ کٔنۍ چھُ محمد صلی اللہ علیہ وسلم سُہ چھُ فالو کران توجہ کٔرزیو اِنسانی کران مگر ییٚمہِ ساتہٕ أسۍ وَنو موسیٰ چھُ نبوت پیغمبر چھُ یی نہٕ عیسیٰ چھُ نبوت پیغمبر چھُ یی نہٕ ییٚلہِ نہٕ تَمہِ ساتہٕ پیغمبر چھُ تیٚلہِ کیٛاہ کَرو أسۍ یَتھ آیے مُبارکَس یَتھ آیے مُبارکَس منٛز پروردگار عالم وَنان فکیف اذا جئنا من کل امت بشہید میانہِ حبیٖبہٕ تَمہِ ساتہٕ کیُتھ منظر آسہِ تَمہِ ساتہٕ کیٛاہ انداز آسہِ ییٚمہِ ساتہٕ أسۍ پرٛٮ۪تھ اُمت اَنون پَنٕنِس گواہَس سۭتۍ آدمَس آدم سٕنٛدِس اُمتَس پَنُن گواہ نوٗح سٕنٛدِس نبوتَس پَنُن گواہ ابراہیم سٕنٛدِ اُمتَس یعنی پرٛٮ۪تھ پیغمبر آسہِ پَنٕنِس اُمتَس گواہ توجہ کٔرِو حظ زانہِ گیان مقام سوال چھُ عرض کران عرفان سوال چھُ موضوع اسلام آباد برابر محمد صلی اللہ علیہ وسلم وَنان پرٛٮ۪تھ نبی چھُ پَنٕنِس اُمتَس گواہ آدم پَنٕنِس اُمتَس گواہ نوٗح چھُ پَنٕنِس اُمتَس گواہ ابراہیم پَنٕنِس اُمتَس گواہ موسیٰ عیسیٰ ادریٖس الیاس یعقوٗب یوٗسُف سُلیمان داوٗد یِم تہِ انبیاء چھِ یِم چھِ سٲری پَنٕنٮ۪ن اُمتَن گواہ یعنی آدم ہیٚکہِ نہٕ گواہ ہیٚکِتھ نوٗح سٕنٛدِس اُمتَس نوٗح ہیٚکہِ نہٕ گواہ ہیٚکِتھ آدم سٕنٛدِ اُمتَس ابراہیم ہیٚکہِ نہٕ گواہ ہیٚکِتھ موسیٰ نوٗح سٕنٛدِ اُمتَس تہٕ سٲری پانَس پَنُن مگر وۄنۍ وَنان قرآن اللہ اکبر کیٛاہ منظر آسہِ پرٛٮ۪تھ اُمت یی پَنٕنِس گواہَس سۭتۍ اَننہٕ پَنٕنِس نبی سۭتۍ اَننہٕ بہٕ جے نا بِکیٛاہ میانہِ غریٖبہٕ یِمن أمبِیَن تہِ آسہِ اکھ گواہ سُہ گواہ کُس حظ آسہِ میانہِ نبی میانہِ حبیٖبہٕ پرٛٮ۪تھ اُمتَس پَنُن نبی گواہ مگر یِم اکھ لَچھ ترٛووُہ ساس نَو شیٚتھ تہٕ نَمنَمَتھ پیغمبر چھِ یِمن کُس آسہِ گواہ یِمو کٔر رِسالت انجام کِنہٕ نہٕ یِمو کٔر نبوتٕچ کٲم کِنہٕ نہٕ یِمو کٔر مِشن برونٛہہ برونٛہہ پکنوکھا کِنہٕ نہٕ یِمن کُس آسہِ گواہ میانہِ حبیٖبہٕ منظر کوتاہ عجیٖب آسہِ بیٚیہِ جینا بِک یِہُنٛد گواہ آسہِ تُہُنٛد وجوٗد مُقدس اَمہِ ساتہٕ تۄہہِ ٲسۍ یِہِنٛدِ خٲطرٕ گواہ یہِ فضیٖلت بوش کرنہٕ عرض کٔرِتھ مےٚ چھُ اَپٲرۍ چھُ عرض کران یعنی یۄس پرٛٮ۪تھ اُمتَس پَنٕنِس پیغمبرَس سۭتۍ نِسبت چھِ آدمہٕ سٕنٛز اُمتَس آدمہٕ سۭتۍ نوٗح سٕنٛدِس اُمتَس نوٗحَس سۭتۍ یعنی پرٛٮ۪تھ اُمتَس یۄس گواہ پَنٕنِس پیغمبرَس سۭتۍ چھِ سۄے نٮ۪سبت چھِ تمام أمبِیَن سٲنِس تۄہہِ کوٚر توجہ مگر ییٚمہِ ساتہٕ پیغمبر گواہ آسہِ آدمَس ییٚمہِ ساتہٕ گواہ آسہِ پیغمبر سون جِناب نوٗحَس تہٕ موسیٰ تیٚلہِ کِتھ پٲٹھۍ وَنو پیغمبر اوس نہٕ تَمہِ ساتہٕ کیٛازِ اَدٕ گوٲہی چھا وٕچھِنۍ کِنہٕ کِنہٕ وٕچھنَے اَسہِ زانہِ گرٛامہِ تَوَے فرمو کُن تہٕ بیٚیہِ
وآدم بين الماء والدين بوسوس تنسى تم ندي يمسى آدم مني مجھ منزل قوت سے کائنات اگر تم سات نبی گواہی کت پہ دی یا موسا ہاں عزیزان گرامی یہ فضیلت سنس پیغمبر سن اور یہ سن ذمہ داری یعنی میان حبیب تہو تر وجود اکثر علاقہ برتبر میانے حبیب یعنی مریم سند خاطر قرآن تاوان سہ اوسک
يعني ياتي جسمه نفسه جسمه بشريته. جسمه بشري اسمه بوشكنا جسم ناسوك اسمه بوشكنا بشر بني بوشكنا بنت فوسوك ملكوتي فوسوك عمري مجان بوشك اشكو لي من موسى بوشك مجان عيسى بوشك مجان عميكو مطلب وو فإغمبر جنيات البدن مبارك اس محتاج كي مجنب خاطر شنو نمر اشن محتاج كي بوزن خاطر شنو قمن نمر قلن محتاج كي يدبر تاز زمان اسمه بدن بدن وچان دوس بازان دوس یعنی دنیا مز برد فرمان مز برد از دیشون که تاید باری وچان دید بازان اسماعيل
زبیح اللہ اسماعیل اسمانی اور کتا جو کرو زبا سنے آو زبا کرنے تو زبیح اللہ کیا شو سوانا دبنا مقام زبا اسمز آو یو اسمستت خدا وند عالم تاس بدل آو کدی پیش کرنے دم پیش کرنے جناب اسماعیل آو بچاؤنے یہ تو کوئی جناب اسماعیل سندھ قربانی بدل دم آو پیش کرنے بنیو اسماعیل زبیح اللہ یہ تک پر جناب عبداللہ علیہ السلام سندھ بدل آو ہاتمون قربان کرنے جناب عبداللہ کے بنیو زبیح اللہ تو یہ اس پیغمبر فخر کرن ان ابن زبیح ہے بہت جس دون قربان ہند گبر اب کو اسماعیل زبیح اللہ بے کو جناب عبداللہ زبیح اللہ اللہ اکبر میں جناب عبداللہ سے روح بنو پشت مبارک قسمت یوہائی نور مقدس مگر یہ تم ساتھی جناب عبداللہ یبہ پکانوس تپوئے ریس اللہ اکبر عرب چکم زنان خواہش کران کہ اس نور جناب عبداللہ سنس جدیبینی مبارک قسمان شگوز قسمی شیون یگوز قسمی شیون یگوز قسمی شیون مگر بہر حال کہ ہاں قدرت کی نظام اس آخر سو مقدسہ سو عفیفہ سو طاہرہ سو متحرہ یک منز نور رسالت اس منتقل بسن سو جناب حضرت آمینہ السلام آتا برا برا آمینہ صلی اللہ محمد علیہ محمد حضرت آمینہ علیہ السلام بچ عزیز آلی گرامی اہن جت پچھم پچھ منز آو بابا ہے تفسیر بلادت مگر نیمش اشاری ہوت کرے کہ رسالت نور کو منتقل جناب عبداللہ سنے ذریعے کرتا باتنی آمین باتی یہ میں زنی خواہش آس کرار بلکہ کیا سب دولت پیش کرار جناب عبداللہ پتہ سب جناب عبداللہ بنا آس کون سا چھو خواہش کرار دبا جناب سنور جو تو امداد قسمت باجا سب قصر جناب بعد از ازاد اگرام تو سارے عدون بحال پتا مگر یہ مساعت وجب کچھ منز آو یہ مساعت مرد مرد جناب حضرت آمنہ سنی کچھ من چمکیو نور رسالت انصاف اس نے جناب عبداللہ پانو موجود تم از کم دنیا پر تم اس رخصت کر کہ بہر مگر عبدالمطلب ہو اس پانے عبدالمطلب پانے مگر یہ مساعت کچھ من رو جناب آمنہ اللہ اکبر ایدیش وشان نور رسالت جمال رسالت کمال رسالت دان بے نظر جناب فاطمہ بنت حسن بے تبریک و تحریت کرن جناب فاطمہ بنت حسن اللہ اکبر اللہ اکبر تبریک تحریت دوان دوان گئی پنس خاندارس جناب ابو طالب علیہ السلام ابو طالب مبارک اس نے ابو طالب مبارک اس نے اس کی حسن تلیب دبنس یعنی قسم اکبار کو ترچی جلال چس یوت جمال چس یوت روحی نازدن چس یوت رخسار چس یت انداز چس یوت یم یم چیز چس نمم صفات چس جناب ابو طالب چس فرماما اتعجبین اے فاطمہ بنت حسن چکے تعجب کرن چکے ایسے تعجب کرن اس بری سبتا ترہن وین کر سب دھن ترہن سون ترہن وین کر سب پرار ترہن وین چانے کچھ منز کے آشی یتوی جمال وول یتوی کمال وول یتوی انداز وول مگر سو آشن نبی کے بری سلام اللہم صلی اللہ محمد وآل محمد ورشد جنوی فاطمہ زہرا سلام علیہ تصدیم دعوت پر کچھ لور سلامت برات سلام اللہم صلی اللہ چانے پچھ منس کچھ وہر ترہی وہر ترہی وہر ایسی یتوی بچے رخسار یتوی انداز یو ہے جمال یو ہے کمال یو ہے سیرت یو ہے صورت یو ہے مگر اکوئی فرق سو آئیس نبی این مطلب کیا گو یچو این مطلب کیا گو یچو ایمان بنے انہوں نے سو آئیس نبی یعنی یچو نبی مسلمان دلت سب جی وہر بنے انہوں نبی اور شان
مُتَعَلِّقٍ بِلَنْ سَوَانِ اللَّهُمَّ صَلِّ عَلَى مُحَمَّدٍ وَآلِ مُحَمَّدٍ ها جنابِ وقود طالس بصمانی مسلمان کیا علی عوض باللہ علی عوض باللہ بہرام نقلِ قبر قبر نہ باجا جنابِ عبود طالس میں ایمان پر شاک ہے میں جنابِ عبود طالس بچوں کا چمن سے سو اوس جنابِ عیسیٰ یم جناب عیسیٰ ماجہ مز کچھ مز اعلان کور بسن لگی انی عبداللہ آتانی کتاب بچا لگی نبی جناب عیسیٰ اعلان رہے باسن اس نبی کچھ ماجہ سے کچھ مز وہی وہی کہاں عیسیٰ چھو نبی بوشن مگر سون پیغمبر کرنے ونی کتھا کی سون پیغمبر فرمون ونی کی منچو کچھ مز ابو طالب دبا یچو یہ جو نبی جو تیوت کو نہیں جو نبی میں اگر یہ تیوت میں نہیں اللہ اکبر یہ اس کا مصدر مگر فرمو ان یوس میں یہ ہے سو اس نبی انه لوزیر سو اس ان سن وزیر یعنی نبوت تو کر نے اعلان ختم نبوت تو کر نے اللہ صلی خبر دی اس غیبش خبر دی نبی چھ تم سی منا تے عبادی تری ولی بول اس کا اپنا نتر ہا ولی اس غیبش خبر چھا کے نن سبحان اللہ اللہ اکبر اللہ اکبر کیا کمال جناب ابو طالب کیا جلال جناب ابو طالب مگر حق چھو ابو طالب ایسے ذرا تہم توجہ میں جوان ان کے جتنے جلال کے جملہ بوز ہاں کیا وجہ چھو کہ تمام اللہ اکبر ابو طالب اس کو تلک مگر ان ساتھ اس تاریخ اس مطالعہ کرو السلام تھا پر قبر محمد اللہم صلی اللہ محمد و آل محمد مورخ یہ مسلمان چھو ابو الفلا مشہور مورخ چھو جو اخوا کے ناقل کرا پچھو تک واقع اس نقل اس مزلکان کے شعر اشعار کے مگر تم سے فرمائیں جناب ابو طالب بچو بنان کے کوئی تی شک چھنے یم اشعار چھ دلالت کران ثابت کران کہ جناب ابو طالب وہ سچے دل سے نبوت پر ایمان لانے والا اللہم صلی اللہ ابو سفیان توجہ کر جو منہ پتہ بہرحال چھو درجی وان دیرے بہرحال ابو سفیان چھو ولید بن بغیر چھو اتبا شیبہ بیٹی کے بہرحال اب جماعتا کے انساتی وان جنا جو ابو طالب اس تمہان سے ابو طالب یہ چون باپ کر کیا سا سکانی میں خدای روانا باپ یہ میں زدرت ہے میں ضرورت کیا چھو اگر ہم اس نکاح سے ضرورت بہترین خوبصورت ذرا نہ کرو اگر امیس دولت چی ضرورت یہ سا یہ دولت مگیت یہ سا دولت اگر امیس حکومت چی ضرورت ایس دیموس حکومت صرف بندس آکت امان سانر خدایر مدوینتر بات کی سانر خدایر سکمتا امان خلاف مومنتر کمان خدایر امان ترین حدد دی شہدن امان کوفتر تو ایسا جیم بوارنا تھا بوارنا خبر بھی کیا تھا اللہ اکبر جناب جی اور او جناب پیغمبر صلی اللہ علیہ وسلم جناب ابو طالب منس جس نو میں شامل تھے قریش کو اسا مسجد پر بنا فرما وان جناب پیغمبر صلی اللہ علیہ وسلم ما زکو اگر میں ایک اس اتس مس آفتاب تھاون بیس دست مبارک اس مس زون تھاون بٹ ہیر نو پن ان دعوت مش پاس اگر دعوت مش پاس اللہ اکبر جناب ابو طالب اس کو نظر کرن ات گو احساس شاہ شاید جناب پیغمبر صلی اللہ علیہ وسلم بات رو کام کا تنہا ون چمنا جناب ابو طالب اسلام آتا بر قبر محمد اللہم صلی اللہ محمد کہنے ساتھ ہیں یہ نساء دفت کفار ہو پلہان بنو جناب پیغمبر شہید کرو قتل کر دو منیا کرون قتل ونیا چنو مانان کے نرد دولت کی اندر اپنے مال کی جوانوں کو چھوڑ رہے ابو طالب کو کرنا اشو حق اللہ اکبر اللہ اکبر اگر اس دفاع کرو تیر کیا
چنان چھ ام پتہ ولان جناب ابو طالب القرز عالم گبرا یم اس آمد یم سو پلان بنومت جناب کریم مر شاید بہ احساس نما تروس پر چچ با کم کرنا اتے چھ سنا دعوتنی وقد علمت انك صادق لا بچو اجی زانی گرام کلمہ کلمہ یز بران چھ ابو طالب پر نو کلمہ تراک چھ مشن کلمہ کاوس دعوتنی چدو تن دعوت پیغمبر کا کلو دعوت اسلام رسول دعوت لی وقد علم انك صادق چدو دعوت بشر زانا چھ صادق چھ شکر زور صدقتا ثم كنت امينا چھ شکر بالکل صداقت ہی صداقت بھی شکر امینی امین اللہ اکبر ایم پر فرمان جناب ابو طالب وغلقد علمت ان دین محمد میں کر علم حاصل میں وہ یقین کہ میں اس محمد سن دین من خیر الادیان البریت دینا یم تے دنیا سمجھ دین چھے یم ان تمام دین ہمیں سے بہترین دین بین اس پیغ میں اس محمد صلی اللہ علیہ وآلہ وسلم ان پت کیا فرمایا جناب پیغمبر صلی اللہ اکبر واللہ لن يسلو اليك بجمعهم قسم خدا يبا يو پلان چھ بنومت يم حقن مي پلنس پلانس بس کامیاب گشت میانی سردار يم حقن اين چکان نقصان واقع دائد حتا اوصب في التراب الدفینا يو تامت بدلچ تلقا سینے تابل بزن بروز تو تامت فکر چکان تو نقصان واقع دائد میانی حبیب تیلی توجہ تیلی میں کیا چیز چکا مجھے بھئی دل اس کا دل اس کا خیال کیا نا اللہ اکبر اللہ اکبر بھئی عمر صلی اللہ علیہ وسلم صلی اللہ علیہ وسلم ایتی چس بنام جناب ابو طالب گرس یس چاہی عامر چی نخست لنمود یس چاہی دین پرچار چی نخست لنمود یہ دبور یسا تیت بور کر این پرچار کیا ایسی این پتورا جناب ابو طالب کیا سلواتا بری برکو اللہ فرماوان جناب پیغمبر صلی اللہ علیہ وسلم تن سال
ییٚمہِ ساتہٕ جِناب ابوٗ طالب ییٚمہِ دُنیا حظ درٛاو. اَصٕل وات تبر جِناب ابوٗ طالب ییٚمہِ دُنیا درٛاے جِناب پیغمبر فرماوان وا ابتا وا ابوٗ طالبا وا حُسنا. ہے افسوٗس میون باب اوس ابوٗ طالب میون بابوٗ ابوٗ طالب فرماوان تمہِ پتہٕ کیاہ اے ابوٗ طالب بہٕ ہیٚکا چون احسان وٕچھرٲیِتھ لقد ربیتنی صغیرا ییٚلہِ لۄکُٹ اوسُس تیٚلہِ روٚٹھُس کۄچھِ منٛز تیٚلہِ اوسُم کۄچھِ منٛز للناوان تیٚلہِ اوسُم کۄچھِ منٛز نہٕ لولمت لارِ کران مگر وۄنۍ عجب تنی کبیٖرا ییٚلہِ پتہٕ بوٚڑ گوس مےٚ کوٚر مےٚ ووٚن کٔلمہٕ گۄڈنیُک جواب دیُت ابوٗ طالب سیٚج میٲنِس کٔلمَس تربیت. قرآن کیاہ وَنان چھِ رَبہِ پیغمبرس سورہ بنی اسرائیلس منٛز کُن رب ارحمھما خۄدایا تِمن پٮ۪ٹھ کٔرزِ تِتھٕے پٲٹھۍ رحم یِتھ پٲٹھۍ تِمو پَشمَس کوٚرُس تَمے پٮ۪ٹھ کوٚرُکھ رحم ییٚمہِ ساتہٕ تِمو واریاہ لوٚگُت محسوٗس یا جِناب ابوٗ طالب یا جِناب مگر یہِ جُملہٕ کَرٕ بہٕ اَکھ ییٚمہِ ساتہٕ أکۍ شخصن اِمام زین العابدین علیہ الصلوۃ والسلام سلام سوال کوٚر جِناب یہِ ؤنِو تۄہہِ بٔڑۍ بابت ابوٗ طالب اوس اکھ کافر کِنہٕ مومِن اوس. جِناب اِمام سجادن فرمومَس یہِ مومِن مومِن مگر اعتراض کَرَن وول چھُ اعتراض کَران دوٚپُس کینٛہہ لُکھ ٲس وَنان سٲری نہٕ کیٛازِ سُنی بایَن منٛز تہِ چھِ واریاہ تِم یِم جِناب ابوٗ طالبَس عینی مومِن چھِ نہ بِلکُل بِلکُل گٔژھ تفصیٖل منٛز چھُ نفر ایمان ابوٗ طالب یہِ چھُ اِشارٕ یوت کَرُن چِنانچہِ دوٚپمَس کینٛہہ لُکھ حظ چھِ تٔمِس اِمام سجاد چھا پَتہ کیٛاہ جواب دِتھ یہِ گژھِ تۄہہِ زیادٕ معصوٗم سُنٛد جواب فرماوان اللہ اکبر ییٚمہِ ساتہٕ مےٚ جِناب ایمان سجادَن بوٗز یہِ اکھ خۄش کوٚر فرمووُن ہاے کوتاہ تعجُب چھُ کوتاہ تعجُب چھُ أمِس وَنان کیٛازِ دوٚپنَس یِم چھا پیغمبرَس تُہمَت دِوان کِنہٕ ابوٗ طالبَس اِمام سجاد فرماوان اگر کانٛہہ بحث کَرِ جِناب ابوٗ طالبہٕ سٕنٛدِس ایمانَس مُتعلِق اگر کانٛہہ بحث کَرِ سُہ تُہمَت دِوان کٔمِس یا پیغمبرَس یا جِناب ابوٗ کیٛازِ کِتھ پٲٹھۍ تُہۍ چھِ کِتھ پٲٹھۍ دوٚپنَس قۄران چھُ گَرِ گَرِ وَنان قۄران چھُ گَرِ گَرِ وَنان اگر کانٛہہ مومِن زَنان آسہِ اگر کانٛہہ مُسلمان زَنان آسہِ سُہ ہیٚکہِ نہٕ کٲفِر سٕنٛدِس خاندار سٕنٛدِس خاندٲری منٛز وٕچھِتھ پیغمبر چھُ وٲجِب دوٗر کَرٕنۍ چِنانچہِ کوٚرُن تہِ پیغمبر ییٚمہِ ساتہٕ پیغمبر بہرحال مُسلمان چھِ وَنان سُہ اوس پیغمبر سُہ اوس کوٗر أسۍ چھِ وَنان پیغمبر سلمانَس وٕچھمُت بہرحال چھُس بہٕ ییٚمِس چھُ ناو زینب زینب چھُس بہٕ آمُت توجہ کٔرزیو اور الحمد للہ بہٕ آو تاریخ تاریخی اعتبار چھُ اَتھ کیاہ کَرو تہٕ زینب سُنٛد خاندار اوس اوبلاس سُہ اوس کٲفِر سُہ اوس نہٕ مُسلمان مگر زینب یہِ بَنٲو پیغمبر مُسلمان فورن دیُت پیغمبر رُکن زینب ژٕ ہیٚکَتھ نہٕ روٗزِتھ اوبلاسَس سۭتۍ کیٛازِ سُہ چھُے کٲفِر سُہ چھا مےٚ شاید میٲنۍ جوان چھِ لَمُت ژےٚ تہٕ ایمان سجاد فرمان قۄرانَس منٛز چھُ جایہِ جایہِ اگر کانٛہہ مومِن زٔنۍ آسہِ سۄ ہیٚکہِ نہٕ تٔمِس سۭتۍ زِندگی گُزٲرِتھ اگر تٔمۍ سُنٛد خاندار کٲفِر آسہِ تہٕ ایمان سجاد فرماوان تٔمِس مُسلمانَس چھُ شک کہِ جِناب فوت بہٕ تِم تہِ اَصٕل فٲصلہٕ موٗجوٗد کیٛازِ ییٚمہِ ساتہٕ تاریخ چھا لیکھان تاریخ لیکھن وٲلۍ چھِ لیکھان یِمو زَنیو گۄدون ایمان جِناب پیغمبرَس پٮ۪ٹھ تِمن منٛز چھِ جِناب فاطمہ بنت حسن یعنی جِناب علی سٕنٛز دیتھ اللہ اکبر
وۄنۍ کیاہ گوٚو مطلب؟ یعنی کیازِ چھُ تُہمت؟ یا چھُ تُہمت پیغمبرس، یا چھُ تُہمت ابوٗ طالبس؟ کیازِ توجہ کٔرزیو، حُکمہِ قۄران کیاہ چھُ؟ مومنا گژھِ کٲفرس نِش جُدا یی. جِناب پیغمبر نہٕ کٔر نہٕ زانٛہہ جُدا جِناب فاطمہ بنت عاصم جِناب ابوٗ طالبس. جِناب ابوٗ طالبُ ایمان کوتاہ بلند اوس، کوتاہ بلند اوس جِناب ابوٗ طالبُ ایمان ییٚمہِ ساتہٕ جِناب امام محمد باقر علیہ الصلوۃ والسلام صلی اللہ علیہ وسلم کر پتہٕ ختم کرنا زیادٕ کر بہٕ بہران اوس ضروٗری پکُن اوس جِناب امام محمد باقر علیہ السلام اوس یِوان وَننہٕ مولا ابوٗ طالبُ ایمان فرمان لو بُزیٚکھ قسم بہٕ خۄدا اگر ترازوٗر آسہِ، اگر ترٛکر آسہِ اکہِ طرفہٕ، اگر کُلہِ کاینات کٮ۪ن لُکن ہُنٛد ایمان ترٛاوو، تمام لُکن ہُنٛد ایمان ترٛاووس اکہِ طرفہٕ، بیٚیہِ طرفہٕ ترٛاووس میٲنِس بٔڑۍ بابا جِنابے ابوٗ طالب سُنٛد ایمان، گوٚو بہٕ گژھِ سُے پوتُر یتھ منٛز جِنابے ابوٗ طالب سُنٛد ایمان آسہِ. جِناب ابوٗ طالب سُنٛد ایمان تمام مُسلمانن ہٕنٛدِ ایمانہٕ کھۄتہٕ گوٚب چھا؟ یہِ چھُ ابوٗ طالب گوٚبُر چھُس اکھ کمالس کہِ پیغمبر فرمو ضربتُ علیٖن یومل خندر اکھ ظلم میٲنۍ عبادت سقلین. اگر تمام لُکن ہٕنٛز عبادت اکہِ طرفہٕ یی ترٛاونہٕ، بیٚیہِ طرفہٕ علی سٕنٛز اکھ ضربت یی ترٛاونہٕ یومل خندر کٔش، سۄے ضربت آسہِ افضل تہٕ گوٚب تمام لُکن ہٕنٛدِ عبادت تھوٚو. کٔرِتھ کینٛہہ یِم ٲسۍ تِم زبات مُقدس یِہنٛدٮ۪ن پُشتن منٛز نوٗرے پیغمبر، مگر انشاء اللہ وۄنۍ کرو بیان تُہنٛدِس خدمتس منٛز ییٚلہِ نوٗرے پیغمبر ظٲہِر گوٚو یتھ بشری لِباسس منٛز، تمہِ ساتہٕ کیاہ کوٚر جِناب ابوٗ طالبن، یا تمہِ پتہٕ کیاہ کوٚر جِناب پیغمبر صلی اللہ علیہ وسلم. مگر پیغمبر ٲسۍ وتہِ وتہِ پکان، اتی وُچھ اکھ بچہ ہنا اکھ تُلُکھ کھۄنہِ، یہِ تُلُکھ کھۄنہِ کیٛاہ أمِس کوٚرُکھ میوٗٹ، کینٛژو کوٚرُکھ یہِ بَچہِ کیٛازِ تُلوَن تہٕ تۄہہِ چھَنہٕ پَتہ، أمِس چھُ ناو رمی، یہِ چھُ محبت کَران کیٛازِ چھُ میٲنِس حُسینَس سۭتۍ، أمِس چھُ میٲنِس حُسینَس سۭتۍ محبت تیوٗتاہ کہِ مےٚ وٕچھ پَنٕنٮ۪ن چشمانہِ مُبارکو یہِ اوس حُسین سٕنٛدِ کَتھ مُبارک مُبارک کَرٕنۍ، مےٚ اوس اَنان یہِ سُہ اوس پَنٕنِس کَتھ یِہوے گوٚو سُہ حبیٖب یُس وَنان چھِ حبیٖب، یِہوے گوٚو سُہ حبیٖب ییٚمِس جِناب اِمام حُسینن خط لیوٚکھ مِن الحُسین الغریب الى الرجل. چِنا چھِ طارق چھِ لیکھان کہِ اَکہِ دۄہ درٛاو حبیٖب، یعنی اَنے ؤری ییٚمہِ ؤری واقع کربلا چھُ سپُدمُت، اَنے ؤری درٛاو حبیٖب زِ ہِچِکۍ دۄہ چھِ وافس منٛز روزن وول، اَتہِ آز چھِ برونٛہہ کَنہِ جِناب مےٚ سَمے تمار، ییٚلہِ مےٚ سَمے تمار آس مےٚ سَمے تمارَس کُن کٔرٕن نظرا، حبیٖبن فرمونَس دوٚپنَس مےٚ سان بہٕ چھُس وٕچھان اکھ شخصا ییٚمِس یَتھ کُلِس پٮ۪ٹھ ٲسۍ سَمے، ییٚمِس یہِ وَننہٕ کینٛہہ علی سُنٛد محبت خراب، مگر سُہ ترٛایہِ نہٕ کینٛہہ تٔمِس یی پَتہٕ زبان دِنہٕ. ییٚلہِ مےٚ سُمن بوٗز یِمن کٔرٕس نظرا دوٚپنَس بہٕ چھُس وٕچھان اکھ شخصا یُس زَن فرزند رسول صلی اللہ علیہ وسلم سٕنٛدِس نُصرتَس منٛز تٔمۍ سُنٛد ریش یہِ خوٗن سۭتۍ رٔنگیٖن کَران، أمۍ ووٚن میٖس منٛز ژےٚ کیٛاہ چھُ گژھِ، میٖس ووٚنمُن أمِس ژےٚ کیٛاہ آسہِ، خبا
بس اتھ گس خبر دیوان اتھ گس خبر دیوان چاہچی یہ درائے حکم اتس کے نفر بوزان کتا افضل چھ گوبش خبر اشمرا اوت نا رشید گجری لے رشید گجری آو تم دو کیا سب دو ہے کہ پر اس میں سامنا ایک پر اس بھی بنا دو برک میں اس من میں کوئی با میں اس مس پاس ہے وہاں باقی اس ریش رنگی نہیں کر رہے سوئی کو کے باز ہم اس کا دم سارا کون کو سب سے شکتی جن کو سب سے ہے یہ مزا ہے کیا مقام شو سوسائن سے کیا مقام شو اللہ اکبر لگا جناب اللہ اکبر محدث نوری لگا محدث نوری بیان کران دفعان میں کوئی بیان جناب شیر جعفر شستریت منش تو بیان شیر جعفر شستریت گرہ سے بدر اس پر پریت آس میں پور سکا بدر میں اس پر پتے میں پور ایک بھائی بھائی جس پر آف اشرا پور مگر پدروں بکیا پارے بکیا پارے میں شد تکا مسائب پارے میں شد تکا فضائل پارے پاس اس پریشان اوے کرن پر توسل پر پرو میں زلے خواب مشتر میدانی کر پارے خیم نایدانی کربلا حسن چون جناب حسین سن خیم اکی ورن امام حسن امال از خیم اسمز بچا از خیم اسمز اکی بیوتوس اکی چون امام حسین منان حبیب بن مظاہر اس بلیم تشید می هم آخو یا تشید آبا اکی وان یا اکی چی اکی قاتل اکمدت یا بس بس بینس می هم آخو شیر جعفر شکری منان حبیب من اوزری جناب امام حسین علیہ السلام تاکہ میانی مہمان نوازی ہم کہ ہر لکن کیوں میں بغض بیدات کو تا عالم اس بنی عمر یہ شو مقام حبیب یہ ہے حبیب یہ نصاق از کوفس میں زندگی گزاران اللہ اکبر حسین جو کربلا ہوئے تمہیں اکہ امام حسین انجو کا خاص جناب حبیب و سبیر من الحسین ام صلی اللہ علیہ وسلم امام حسین علیہ السلام والسلام جن صحابی زور تواف علیہ السلام لکم بوز بلور گیر کون در دبن بستان چند کام رو دروازش کب کب یہ دروازش کب کب دو حبیب کو اگر من شخص ہے دو بس کسا چک دو بس قدا بری دو حسین نوسی حسین جن داس کشی خاتم کنو کشی نام کنو ان ساتھ حبیب روڈ اپ کو سے حبیب اور سے گلی وہ سے مدد ہوئی کہ سب پای ہم اس کی کیا کر کے مدد کا پھر جب اس کو ہوش کو کان لگ کے تو سے پوچھو مس کو کھا پا مس کو تب اس کو تو اس کو سے اس کا شدہ کا اس کا شدہ کا مجھے اس کا بلا سکتا ہوں کو گرفتار ہوگا تو اس آدھو ہوئے تو اس دوال دس لیت کر بابا فکر دکھا رہا مجھے اس بڑے ہوگا مجھے اس کمزور ہوگا بھی کا شکر بڑا بات اپنی شاہد کے لیے کر بس بڑا بات شکر ہی رشیر اکھار دارے مصحبی سشیدہ کہہ رہا پاکہ کیا جواب کی خصوصی خود آئی سشیدہ دماغ کر رہا کہ بڑا بات گرفتا شکر دماغ پر جیسے تصویر آدھی بیسے ہیں کارنا اللہ حکمہ اللہ حکمہ ابھی بند مسلم بجس کمزور بس کی کاردار کہ حبیب سنسی مومنہ بس پانی طلب پر تجھر پوچ ابھی بس پراغن خلص پر تو میں اس پراغ بہتر زبار ندین کو یہ من جہاد بوچم اکی پیر کربلا کو مولا حسین بچک سینے پر مولا حسین بچہ سید مرد اگر وہ مرد آزائے بھائی بھائی پانے بکران مدد بکران نفرد انہیں حبیب نوشی جذب پانے خاندار کے اندر اللہ اکبر اللہ اکبر سون سلام امن ماجن سون سلام امن بجن سون سلام امن امن پوئن یم پندن خاندارن پندن شرین پندن اولادن جو حسین سن ناصر بنا آمان الحمدللہ آج تی چھ ذمہ داری یمن ماجن بجن کورن چھ ذمہ داری یم جسن پندن اولادن حسین سن ناصر بنا آمان بس اچھی زو حبیب نے مساتی پوچھ حبیب ان راہی براو غلام اس دفن پکڑا سمیون گر فرہن جن کے سمیون انتظار حبیب چھو پتے پتے پکان غلام وہ تات جائے ایتا یہ کچھ گرو بگا دوست بگا چھ کیا جو بگا
البتہ اگر بہ چون آب یہ بہ گھ سوار مگر حسینس کربلاس کرو مدد ہزار دارو یہ اس ونان میں حبیب بہت حبیب الحوز یہ بھی حبیب الحوز صحبت بل کچھ بھی دیتن مگر میون مولا حسین جنگو کا مولا حسین جن متا دے کس جب غلام دبان بکر نصرت گرچ زار زار مدن غلام اس کو نور بخشت کر اس کر دلس حبیب تمام دنیا ہوشی تو تمام قدس پادر سوید منچی حسین اس پادر کرن بچی بہت دبان گز بپان دبان دلار کمرا بکر خدا مبادر ایتا کے نکامان بس سبائے گن سید و شہداء اگر عزیز زاد کرام نے موت حبیب کربلا کہ یہ کربلا موت حبیب اج وہ شور جناب زید بن فضل قزا کی شور کیا قزا آئے اج یہ مشن دوان دوان گئے تو شہزادی مبارک کشت ہے پر اس کے لبنز بوئی اس چیز لوگ چاہر بوزا لبنز قدرون حبیب
Güzel bana nazik akar.